أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته آج شو خبرو تو پتہ کہ آج نمبر تک اٹھویم تاریخ تو اس پر رات چپٹر آخ کہ یہ دون تو دون لڑائی شاہ سا پھتنے شاہ سا پچ تم تریمت سانا تریم سے دیمان تیمان پانوئی جوریت پانو اتحاد اتفاق کرمیت تو آت جورنس تو اتفاق تو اتحاد کرنس ونان شو پھوصل چونکہ گبرے تو پرو رات تفصیل سان کہ پھوصل کیا گو تو پھوصل کات بارز مو اس تو آت مو اس کس کس کردار اس کوم کرن اصل پر ایسے سمجھ امید کہ تو اصل پر سمجھا مو تو ونی کرمی آز یہ تو دیش چپٹر سمجھ کیٚنٛہہ کَتھ بیٚیہِ اٮ۪ڈ کہِ مےٚ دوٚپ بہٕ لیکھٕ ییٚمِکۍ لیکھناوو تۄہہِ بہٕ سوال تہٕ جواب تاکہِ تۄہہِ یِیو اَصٕل پٲٹھۍ سَمٕجھ. گۄڈنیُک سوال چھُ گوٚبرِو گٲو کیٛاہ فٲصلہٕ دیُت، یعنی ییٚلہِ سٕہَس تہٕ اِنسانَس پانہٕ ؤنۍ نیاے ووٚتھ تہٕ اِنسان ووٚتھُکھ ووٚتھ سٕہَس کہِ أسۍ ژھانڈو گۄڈٕ فٲصلی، أسۍ ژھانڈو ترٛیٚیِم نفر چوٗنٛکہِ اَتہِ ٲس بازارَس منٛز گاو کھٮ۪وان گاسہٕ تِم گٔے گٲو نِش، ییٚلہِ سٕہَن پَنُن داد بِداد گٲو نِش بوو تہٕ چوٗنٛکہِ گٲو ژاے گۄڈٕ نِتھارَے یہِ فِطرَتَے گاو لٔج سٕہَس کھۄژنہِ تہٕ أتھۍ دورانَس منٛز دیُت گٲو فٲصلہٕ یہِ کہِ سٕہَس پَزِ عٲش کٔرِتھ یہِ اِنسان کھیوٚن. پَتہٕ دِژ تٔمۍ اَکھ تَتھ پَنٕنۍ تھیٖسِس کہِ ییٚلہِ یہِ اِنسان گاو رَچھان چھِ پَتہٕ ییٚلہِ لاگَر تہٕ کَمزور گژھان چھُ پَتہٕ چھِ أمِس دَگدٲلۍ کَران، یعنی پَتہٕ چھِ أمِس یہِ نفرت چھُ نظر وٕچھان، پَتہٕ چھِ أمِس مارکیٹَس دِوان، پَتہٕ چھِنہٕ أمِس سُہ محبت تہٕ پیار کَران کینٛہہ یُس أمِس اَمہِ برونٛٹھ أمِس گوٚو سۭتۍ کَران اوس، یعنی أمِس اوس اَصٕل پٲٹھۍ کھٮ۪وان تہٕ چٮ۪وان. تہٕ ییٚلہِ یہِ بٔڑِتھ بہرحال بٕڑان چھِ کَمزور چھِ گژھان یہِ لاگَر پَتہٕ چھِ اِنسان أمِس کٔنۍتھٕے شیران. لہذا دوٚپ گوٚو کوٚر فٲصلہٕ یِہوٚے کہِ سٕہَس پَزِ اَصٕل پٲٹھۍ یہِ اِنسان دیُن کیٛازِ اِنسان چھُ احسان فراموش، یہِ چھُنہٕ احسان منٛد کینٛہہ. دوٚیِم سوال، دِودارَن کیٛازِ کٔر سٕہ سٕنٛز طرفدٲری؟ تَمہِ پَتہٕ ییٚلہِ یِم مُطمعین گٔے کینٛہہ اِنسان کوٚرُن مُطمعین کینٛہہ تہٕ اِنسان ووت سٕہَس کُن دوٚپنَس أسۍ ژھانڈون بیٛاکھ فٲصلہٕ، چوٗنٛکہِ یِم گٔے دِودارَس نِش، ییٚلہِ دِودارَس نِش تہِ سٕہَن پَنُن یہِ پَنٕنۍ کَتھ بٲو تہٕ دِودار تہِ ووٚتھ، دِودارَن تہِ کٔر سٕہ سٕنٛزٕے طرفدٲری کہِ اِنسان سٕہَس پَزِ اِنسان کھیوٚن کیٛازِ اِنسان چھُ بوٚڑ بار ظٲلِم یَتھ دُنیاہَس منٛز. اِنسان چھُ کُلٮ۪ن مُلہٕ مُجے پرٛٹان، اِنسان چھُ یَتھ ماحولَس واریاہ نۄقصان واتناوان، اِنسان چھُ اَکھ یہِ قُدرَتی یُس یہِ خۄداے سٕنٛز بٔڑ بار نعمت چھِ دِودار آسان تہٕ یِمَن چھِ یہِ تہی تہِ کَران، لِہٰذا پَزِ اَصٕل پٲٹھۍ سٕہَس یہِ اِنسان کھیوٚن. پَتہٕ چھِ ترٛیٚیِم سوال، اَتہِ تہِ گٔے نہٕ مُطمعین کینٛہہ تہٕ یِم وٲتۍ ترٛیٚیِمِس فٲصلَس نِش یُس زَن شال اوس تہٕ شالَن دیُت فٲصلہٕ. ییٚتہِ چھُ تۄہہِ گوٚبرو وَنُن کہِ شال سُنٛد فٲصلہٕ اوسا صحیح کِنہٕ غلط. شال سُنٛد فٲصلہٕ اوس صحیح کیٛازِ سُہ اوس اِنسانَس پٮ۪ٹھ ظُلُم ہٮ۪وان کَرُن، اِنسان اوس یہِ سُہ بَچومُت، مگر سٕہَس روٗد نہٕ یاد کینٛہہ، سُہ روٗد احسان فراموش. دوٚیمہِ طرفہٕ چھُ سُہ تَمام لۄکٹٮ۪ن بَڑٮ۪ن جانوَر جنٛگلَس منٛز سَتاوان تہٕ ظُلُم کَران اوسمُت، لِہٰذا دیُت شالَن فٲصلہٕ، شال سُنٛد فٲصلہٕ اوس بَڑٕ اَصٕل تہٕ صحیح تہٕ ییٚمہِ سۭتۍ اِنسان بَچاو. پَتہٕ چھُ گوٚبرو بیٛاکھ سوال، اِنسانَس تہٕ سٕہَس کَتھ پٮ۪ٹھ ووٚتھ نیاے، یعنی یِمَن کَتھ پٮ۪ٹھ ووٚتھ پانہٕ ؤنۍ فِتنہٕ تہٕ فساد؟ اِنسانَس تہٕ سٕہَس ووٚتھ أتھۍ پٮ۪ٹھ فساد کہِ ییٚلہِ اِنسانَن یُس سُہ پَنجرِ منٛز مۄکلو، قٲدٕ منٛز مۄکلو، یُس یہِ قٲد جنٛگلَس منٛز کَرنہٕ اوس آمُت پَنجرَس منٛز، پَتہٕ مۄکلو اِنسان یہِ تہٕ مگر سٕہَس روٗد نہٕ أمۍ سٕنٛز نیکی یاد کینٛہہ، تَوٕ ووٚتھ أمِس نیاے پانہٕ ؤنۍ کہِ سُہ ووٚتھ أمِس کہِ بہٕ ہسا کھٮ۪مَتھ منٛز ژٕ بہٕ چھُس فاقَے.
سوال نمبر پانٛژھ چھُ، شال اوسا گاٹُل کِنہٕ ژھل باس؟ تۄہہِ چھُ گوٚبرِ وَنُن کہِ یُس شال اوس یہِ اوسا عقل منٛد، یہِ اوسا چالاک، یہِ اوسا دانا، کِنہٕ یہِ اوس ژھل کَرَن وول اِنسانَس؟ ییٚلہِ تۄہہِ اَصٕل پٲٹھۍ یہِ سَمٕجھ آسہِ آمُت یہِ لیسَن، تُہۍ ؤنِو اَصٕل پٲٹھۍ کہِ شال اوس گاٹُل، شال اوس چالاک. کیٛازِ اوس چالاک؟ أمۍ کوٚر تیُتھ ژھل سٕہَس ییٚمہِ سۭتۍ اِنسان بَچووُن، نَتہٕ اوس اِنسان سٕنٛز زِندگی خطرَس منٛز، اِنسان ہیٚکہِ ہے نہٕ تیٚلہِ زِندٕ روٗزِتھ کینٛہہ. مگر شالنَے کٔر تِژھ گاٹہٕ جارَس حِصَن کٲم، تِژھ پنٛنہِ عقلی حِصَن کٲم، تیُتھ گاٹہٕ جار وَرتووُن، تِژھ دانٲیی وَرتووُن کہِ اِنسان بَچووُن سُہ سٕنٛدیو پَنجو نِش. پَتہٕ چھُ گوٚبریو اَتھ منٛز بیٛاکھ سوال خٲلی جایَن ہُنٛد، یہِ چھُ تۄہہِ پوٗرٕ کَرٕنۍ. نمبر وَن چھُ، اَپٲرۍ پوٚک ڈیش، یعنی جنٛگلہٕ مٔنٛزۍ کُس پوٚک اَپٲرۍ؟ اَپٲرۍ پوٚک پَتہٕ اوس اَکھ شال اَکھ پَکان، گۄڈٕ ژھارون ڈیش فٲصلہِ، یعنی أمۍ ووٚتھ پانہٕ ؤنۍ سٕہہ تہٕ اِنسان ووٚتھ پانہٕ ؤنۍ کہِ ییٚلہِ یِمَن پانہٕ ؤنۍ نیاے ووٚتھ، یِمو دوٚپ أسۍ ہَسا اَنون ترٛیٚیِم فٲصلہِ. مےٚ وَنیو یو تہِ کہِ ییٚلہِ دۄن دۄن لَڑٲے چھِ آسان فِتنہٕ پھسان، تیٚلہِ چھُ بہرحال ترٛیٚیِم تِمَن سَمجاونٕچ کوٗشِش کَران، یہِ لَڑٲے نِش لَڑٲے رُکاونٕچ کوٗشِش کَران تہٕ یِمَن پانہٕ ؤنۍ فٲصلہٕ دِوان کٔرِتھ. پَتہٕ چھُ پاٹ نمبر ترٛےٚ، مےٚ سۭتۍ مَس چھُ ڈیش لفظ، یعنی اِنسان ووٚتھ سٕہَس کُن، مےٚ سۭتۍ چھِنہٕ یہِ لفظ کیٚنٛہہ کہِ ژٕ کیٛاہ کھٮ۪کھ مےٚ، یعنی مےٚ سۭتۍ مَس چھُ تہِ لفظ. پاٹ نمبر ژور، ڈیش اوس جنٛگلہٕ مٔنٛزۍ پَکان، گوٚبرا تُہۍ ہیٚکِو ؤنِتھ کُس اوس جنٛگلہٕ مٔنٛزۍ پَکان؟ کہِ شخصا اوس جنٛگلہٕ مٔنٛزۍ پَکان، اَکھ اِنسان اوس جنٛگلہٕ مٔنٛزۍ پَکان ییٚلہِ تَتھ سٕہَس پٮ۪ٹھ نظر پے، ییٚلہِ سٕہہ پَنجَس منٛز بنٛد آو کَرنہٕ، بنٛد اوس گوٚمُت. پَتہٕ چھُ پاٹ نمبر پانٛژھ، بہٕ کَتہِ ڈیش گووُنٛد؟ اِنسان ووٚتھ سٕہَس کُن، بہٕ کَتہِ مانَے گووُنٛد، یعنی گوٚو ییٚلہِ اِنسانَس خِلاف فٲصلہٕ دیُت تہٕ اِنسانَن کوٚر اِنکار، دوٚپنَس بہٕ ہٮ۪کہٕ نہٕ یہِ فٲصلہٕ مٲنِتھ کیٚنٛہہ. تمہِ پَتہٕ چھِ زٕ لفظ یَتھ منٛز آمٕتۍ، اَتھ چھُ تۄہہِ مانا وَنُن، بیٚیہِ چھُ تۄہہِ یہِ اِستعمال کَرُن پنٛنٮ۪ن لفظَن منٛز. گۄڈنٮ۪تھ چھِ وَنان مٮ۪نٛگہٕ ڈَلنہِ، کٲنٛسہِ چھِ وَنان ییٚلہِ کانٛہہ غلط کٲم کَران چھِ، تٔمِس وَنان ژےٚ چھے زَن مٮ۪نٛگہٕ ڈَلہِ منٛز ڈیجہِ منٛز، ژےٚ چھے نہٕ مٮ۪نٛگہٕ کٲمٕے کَران کیٚنٛہہ، ژےٚ چھے نہٕ دِماغ کٲمٕے کَران کیٚنٛہہ. یعنی دٮ۪ماغَس منٛز چھِ کیٚنٛہہ تِم جُز آسان ییٚمہِ سۭتۍ یہِ دٮ۪ماغ اَصٕل پٲٹھۍ کٲم چھِ ہٮ۪کان کٔرِتھ، تہٕ اَتھ چھِ اَکھ حِساب، اَکھ أمِس وَنان مٮ۪نٛگہٕ. کٲنٛسہِ ییٚلہِ کانٛہہ ییٚلہِ غلط کٲم کَران، بہٕ چھُس وَنان ژےٚ چھے مٮ۪نٛگہٕ ڈَجہِ منٛز، ژےٚ کیٛازِ ڈَجے مٮ۪نٛگہٕ؟ یا سُہ وَنان پانَے مےٚ آسہٕ آز مٮ۪نٛگہٕ ڈَجہِ منٛز، بہٕ ہیٚکہٕ نہٕ کٲم کٔرِتھ کیٚنٛہہ. تہٕ اَتھ کَرو أسۍ اِستعمال، اَصٕل کٲم کَرنَس منٛز گژھن نہٕ مٮ۪نٛگہٕ ڈَلٕنۍ. ییٚلہِ اِنسان کانٛہہ جان کٲم کَرُن ہے، تیٚلہِ گژھِ نہٕ تَس دٮ۪ماغ ڈَلُن کیٚنٛہہ، تیٚلہِ گژھِ دٮ۪ماغَس اَصٕل پٲٹھۍ کٲم ہیوٚن تہٕ پَتہٕ گژھِ یہِ کٲم کَرٕنۍ. یِتھَے پٲٹھۍ چھُ گوٚبریو عقلی کٲم ہیٚنۍ، یعنی پنٛنِس دٮ۪ماغَس کٲم ہیٚنۍ، سونٛچُن. کانٛہہ کٲم کَرنہٕ برٛونٛٹھ، کانٛہہ کَتھ وَننہٕ برٛونٛٹھ، کانٛہہ حرکت کَرنہٕ برٛونٛٹھ گژھِ پنٛنِس دٮ۪ماغَس اَکھ کٲم ہی، پنٛنہِ عقلہِ کٲم ہی، کہِ اَگرَے بہٕ یہِ کٲم کَرٕ یہِ چھا ٹھیٖک، اَگرَے بہٕ یہِ کَتھ کَرٕ وَنہٕ یہِ چھا ٹھیٖک. تہٕ اَتھ کَرو أسۍ اِستعمال، عقلہِ کٲم ہِنۍ گوٚو اِنسان سٕنٛدِ خٲطرٕ زَبَر. ییٚلہِ کانٛہہ اِنسان پنٛنِس دٮ۪ماغَس کٲم نِوان چھُ، پنٛنہِ عقلہِ کٲم نِوان چھُ، تیٚلہِ چھِ تَسٕنٛدِ خٲطرٕ جان تہٕ زَبَر گژھان، تیٚلہِ چھِ یِہوٚے کٲم اَصٕل تٕہٕنٛدِ تَسٕنٛدِ خٲطرٕ رحمت بَنان، تیٚلہِ چھِ یِہوٚے تَسٕنٛز یِہوٚے کَتھ کَرٕنۍ تَسٕنٛدِ خٲطرٕ بہتریٖن بَنان، بیٚکہِ سٕنٛدِ خٲطرٕ جان بَنان، تیٚلہِ چھِ یہِ اَصٕل پٲٹھۍ بیٚکہِ سٕنٛدِ خٲطرٕ رُت کانٛہہ شخص. اَگرَے یہِ پنٛنہِ دٮ۪ماغَس کٲم ہیٚنہِ کیٚنٛہہ، پنٛنہِ عقلہِ کٲم ہیٚنہِ کیٚنٛہہ، پنٛنہِ شعوٗرَس کٲم ہیٚنہِ کیٚنٛہہ، تیٚلہِ ہیٚکہِ نہٕ یہِ اَصٕل کٲم کٔرِتھ کیٚنٛہہ، تیٚلہِ ہیٚکہِ نہٕ یہِ اَصٕل کَتھ کٔرِتھ کیٚنٛہہ، ییٚمہِ سۭتۍ أمِس پانَس تہِ نۄقصان واتہِ تہٕ ییٚمہِ سۭتۍ باقٕیَن وَنَن وٲلِس یَس یہِ وَنان آسہِ کَتھ یا یَسٕنٛدِ خٲطرٕ یہِ کٲم کَران آسہِ، تیٚلہِ ہیٚکہِ أمِس یہِ نۄقصان وٲتِتھ. تہٕ گوٚبریو مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ اَصٕل پٲٹھۍ یہِ فٲصلہٕ، یُس زَن فٲصلہٕ یَتھ سبقَس ناو اوس فٲصلہٕ، یہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت. تہٕ بہٕ تھاو یِہوٚے اُمید کہِ تُہۍ روٗزِو دۄہ کھۄتہٕ دۄہ ترقی کَران، دۄہ کھۄتہٕ دۄہ روٗزِو تُہۍ یِمَن سوالَن کُن توجہ دِوان، یِمَن لیسنَن کُن، چاہے کانٛہہ تہِ سبق ٲسۍتَن، کانٛہہ تہِ سَبجَکٹ ٲسۍتَن، کانٛہہ تہِ مضموٗن ٲسۍتَن، یِمَن کُن روٗزِو تُہۍ اَصٕل پٲٹھۍ توجہ دِوان. ییٚلہِ تُہۍ اَصٕل پٲٹھۍ توجہ دِیِو، تیٚلہِ ہیٚکِو تُہۍ کامیاب گٔژھِتھ. تہٕ یہِ اوس فٲصلَس متعلق، یُس زَن شیٖمہِ جُمعہ سُنٛد چَپٹَر چھُ، تہٕ اَمہِ کہِ سوال جواب، مےٚ دوٚپ آز لیکھناو أسۍ سوال جواب، تاکہِ تۄہہِ یِیو اَصٕل پٲٹھۍ یہِ چَپٹَر سَمجھَس منٛز. تہٕ مےٚ چھُ اُمید کہِ
تُہۍ اَسہِ اَصٕل پٲٹھۍ یہِ سَمجھُو.